بیان کہِ زکوٰۃ دِنۍ کس۔ ییٚلہِ اتھ وضاحتس پٮ۪ٹھ چھُ یِوان، تیٚلہِ چھُ دیٖنی ادارٕ تہِ دُشمن، تیٚلہِ چھُ پنٕنۍ تہِ دُشمن، وۄپر تہِ دُشمن۔ مگر اقبالن ونیاو، "اپنے بھی خفا مجھ سے بیگانے بھی ناخوش، میں زہر ہلاہل کو کبھی کہہ نہ سکا قند۔" زکوٰۃ بٲگراون کِس معاملس اندر دیُت نہٕ ربِ کائناتن اختیار حضرت رسول اکرمس تہِ کِہیٖنۍ صلی اللہ علیہ وسلم۔ پیغمبرس آسہِ اللہ تعالیٰ ہن ووٚنمُت، ژٕ بٲگراوہس زکوٰۃ یِتھ پٲٹھۍ ژےٚ مرضی گژھی، یتھ ژٕ دِکھ، چٲنۍ مرضی۔ مگر اسلامن، اللہ تعالیٰ ہن کوٚر حکم، لسٹ بنوو تِمن افرادن ہُنٛد ربِ کائناتن یتھ زکوٰۃ دِنۍ چھُ، اور سُہ لسٹ کوٚرُن حوالہٕ حضرت رسول اکرمس صلی اللہ علیہ وسلم ہن۔ ہتہٕ حض، یہِ حض چھُ لسٹ، امی لسٹ مطابق حض بٲگرٲیزیو زکوٰۃ۔ اور پیغمبر کریم صلی اللہ علیہ وسلم کِتھ پٲٹھۍ کٔر وضاحت اتھ؟ ابو داؤدس اندر یا باقی محدثینو چھُ ووٚنمُت صحیح سندِ سان، آو شخص اکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ کوٚر عرض، مےٚ دیٖتو حض زکوٰۃ، یُس حض زکوٰۃ چھُ جمع گٔمٕژ، تَمہِ منٛز دِیِو مےٚ کینٛہہ۔ اور یِہوٚے لسٹ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ چھُ ربِ کائناتن لسٹ دیُتمُت، اور تِمن اندر اگر ژٕ چھُکھ، بہٕ دِمے زکوٰۃ، اگر نہٕ ژٕ تِمن اندر چھُکھ، واللہ بہٕ دِمے نہٕ زکوٰۃ کینٛہہ۔ اور سُہ لسٹ کیٛاہ چھُ؟ سورہ توبس اندر آیت نمبر 60۔ رب کران بیان، امہِ زکوٰتُک گۄڈٕنیُک مستحق، امہِ زکوٰتُک گۄڈٕنیُک مصرف چھُ، "انما الصدقات للفقراء"۔ گۄڈٕ ژھٲنٛڈزیوکھ فقیٖر، فقراء، یس نہٕ کِہیٖنۍ آسہِ، یُس زٔمیٖنس آسہِ لاریومُت۔ انما الصدقات للفقراء، یُس فقیٖر آسہِ، ییٚمِس نہٕ کِہیٖنۍ آسہِ، رِہٲیش آسہِ، بیٚہنہٕ خٲطرٕ مکان آسہِ نہٕ، کانٛہہ کھٮ۪ن چٮ۪نُک سامان آسہِ نہٕ۔ وۄنۍ اگر فقراء آسن نہٕ، والمساکین، تیٚلہِ ژھٲنٛڈزیوکھ مسکیٖن۔ مسکیٖن تہٕ فقراء چھِ کینٛہہ مفسریٖن کران أکسٕے لسٹس اندر دٲخل، مگر بہرحال چھِ یِم زٕ چیٖز۔ اوے چھُ علماء تفسیر کران بیان، دپان فقراء، یہِ ہسا گوٚو محتاج، یس نہٕ کِہیٖنۍ آسہِ، مساکیٖن، ییٚمِس آسہِ، مگر أکِس ٹایمس یوٗت آسہِ نہٕ برابر کینٛہہ۔ اور اتھ کٔر تشریح حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، مسکیٖن گوٚو نہٕ سُہ یُس گرٕ پتہٕ گرٕ آسہِ پھیران اکہِ لقمہٕ خٲطرٕ، دۄیو لقمہٕ خٲطرٕ۔ مسکیٖن گوٚو نہٕ سُہ یُس اکہِ درہم خٲطرٕ، دۄیو درہمو خٲطرٕ آسہِ دروازٕ پٮ۪ٹھ دروازٕ پھیران۔ فرموو، صحابو کوٚر عرض، تیٚلہِ کُس حض گوٚو مسکیٖن؟ فرمووُکھ، مسکیٖن گوٚو سُہ یس حاجت آسہِ، پنٕنۍ شکل و صوٗرت بنایہِ نہٕ بِچھوٕنٮ۪ن ہُنٛد، نہ کرِ سوال، نہ کرِ سوال۔ تعرفهم بسیماهم، ژٕ ہٮ۪ککھ تِم پرٛزنٲیِتھ تِہنٛدیو رویو تل، مگر وہ سوال نہیں کریں گے۔ نبی رحمتو فرموو صلی اللہ علیہ وسلم، یس ٲسِتھ سوال کرِ، اتھٕ دارِ، حاجت آسہِ نہٕ أمِس، قیامت کہِ دۄہ یی یتھ حالتس اندر کہِ أمِس آسہِ نہٕ رویس ماز، یہِ آسہِ رسوا کُن روے۔ مسلم کہِ حوالہٕ فرموو نبی رحمتو صلی اللہ علیہ وسلم، فرموو، یُس شخص بیچھان آسہِ مال جمع کرنہٕ خٲطرٕ، بینکس منٛز تھاونہٕ خٲطرٕ، پراپرٹی بناونہٕ خٲطرٕ آسہِ اتھٕ پھٲلاوان، فرمووُکھ، یہِ شخص چھُنہٕ دینار و درہم جمع کران، یہِ ہسا چھُ کران پننہِ خٲطرٕ جہنمُک نار جمع۔ ادٕ مرضی چھُس کۭژہن کرِ جمع۔ أمِس چھُ پانس مرضی، یہِ کوتاہ نار کرِ پننہِ خٲطرٕ جمع۔ گوٚو مسکیٖن، یہِ چھُنہٕ پیشہ ورانہ گداگر، یہِ چھُنہٕ یُس وٕنکیٚنس اکھ ویو اکھ چھُ وتن پٮ۪ٹھ، مسجدن نٮ۪بر کِنۍ، برانن پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ جایہِ چھُ جمع غفیٖر۔ نبی رحمت فرموو، یہ مسکین نہیں ہے۔ مسکیٖن آسی ژےٚ ہمساے، پننِس محلس اندر، پننہِ ہمسایہِ دٲری اندر، مگر ژٕ چھُکھ نہٕ ہٮ۪کان تٔمِس کُن نظر ترٲوِتھ۔ انما الصدقات للفقراء، یاد تھٲیزیو، انما الصدقات نِش چھُ مراد صدقات واجبہ، یعنی زکوٰۃ۔ یِم ٲٹھ بَتہٕ چھِ زکوٰۃٕکۍ کران رۄبِ کائنات بیان۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ ژھٲنٛڈزیو فقراء۔ ییٚلہِ نہٕ فقراء آسن، والمساکین، مساکین ژھٲنٛڈزیو، والعاملین علیہا، بیٚیہِ گٔے تِم لُکھ یِم زکوٰتٕکۍ تحصیلدار آسن، زکوٰۃ جمع کرنس پٮ۪ٹھ ماموٗر آسن، تِہُنٛد تنخواہ یُس اَمی مالہٕ منٛز یی تُلنہٕ۔ والعاملین علیہا چھِ اکھ غلط فہمی ییٚتہِ۔ سُہ گٔے، ییٚتہِ چھِ أسۍ دارالعلومن ہٕنٛدِ خٲطرٕ سفیٖر کڑان اور تِمن چھُ پتہٕ اَمی منٛز پرسنٹیج میلان۔ دلیل چھُ قرآنِ مجیٖد منٛز میلان، والعاملین علیہا، یہِ ہسا ہیٚکہِ اَمی منٛز پنُن خرچہٕ تُلِتھ۔ اگر یاد تھٲیزیو، یہ اسلام کی خدمت نہیں ہے۔ میں بار بار کہتا ہوں، قرآنن چھُ کوٚرمُت بیان، یا ایھا الذین آمنوا من یرتد منکم عن دینہ فسوف یأتی اللہ بقوم یحبہم ویحبونہ۔ اہلِ ایمانو، تُہۍ ما تھٲیِو پننہِ جایہِ یہِ، سانہِ سۭتۍ کیٛاہ چھُ اسلامس عروج میلان؟ اگر آپ کو مرتد ہونا ہے، جاؤ، اللہ کو کوئی ضرورت نہیں۔ رۄبس تگہِ بیٛاکھ قوم اَنُن۔ ییٚتہِ چھِ نیٚبرٕ پٮ۪ٹھ، ہندوستان پٮ۪ٹھ سفیٖر یِوان، ییٚلہِ أسۍ تِمن وَنان چھِ، یہِ ہسا چھُ ییٚتہِ مٲلی حالات، تِم چھِ دَپان، تیٚلہِ پَکہِ نہٕ دیٖنٕے۔ اس کا مطلب دین نہیں چلے گا؟ کُس دیٖن چھُ اب ییٚلہِ؟ گۄڈٕنیتھٕے چھُ یہِ سفیٖر تَتہِ پٮ۪ٹھ یِوان، یِنہٕ گژھنٕچ کِراے چھِ أمِس ادارٕ کہِ خرچہٕ منٛز۔ یِنہٕ گژھنٕچ کِراے ادارٕ کہِ خرچہٕ منٛز، کھیوٚن چیوٚن ادارٕ کہِ خرچہٕ منٛز۔ اَمہِ پتہٕ چھُ یہِ کینٛژھا ہُریو، تَمہِ منٛز چھِ 50%، تَتہِ کیٛاہ ہُریو ادارٕ؟ یہِ چھا پننہِ خٲطرٕ نیران کِنہٕ ادارٕ خٲطرٕ؟ یِم چھِ تلخ حقائق کینٛہہ۔ یہِ چھُ پننہِ خٲطرٕ نیران۔ 50% اَمہِ منٛز، تَتہِ کیٛاہ ہُریو؟ وۄنۍ یُس اُستاد چھُ یِوان تَتیُک، تٔمِس چھُ اَتھ رٮ۪تَس میلان ڈبل تنخواہ۔ گۄڈٕنیتھٕے چھُ مُصیٖبت، اگر کانٛہہ غٲر مُسلِم چھُ کلمہٕ پران، دیٖنی تنظیٖم چھِ تٔمِس لیٹر دِوان مسجد ٹُو مسجد بیٚچھنہٕ خٲطرٕ۔ یوٚتام یہِ غٲر مُسلِم اوس، توٚتام اوس نہٕ یہِ بیٚچھان۔ کلمہٕ پوٚرُن، اَسہِ کُس وَتھ ہٲو أمِس؟ اَسہِ ہٲو أمِس وَتھ، اسلام چھُ گداگری ہُنٛد ناو، اسلام چھُ بیچھنُک ناو، اسلام چھُ سوال کرنُک ناو۔ ییٚلہِ زن تمام ادیانو منٛز چھُ اسلامٕے یوت، یتھ نبی رحمتو فرموو، بٔنمہِ اَتھٕ کھۄتہٕ چھُ پیٚٹھِم اَتھٕ بہتر۔ یعنی دِنہٕ وول اَتھٕ چھُ بہتر کَمہِ سٕنٛدِ کھۄتہٕ؟ رَٹَن وٲلۍ سٕنٛدِ کھۄتہٕ۔ اَوَے گژھِ رَٹَن وول تہِ عرشہٕ وٲلِس آگس دُعا کَرُن، رۄبا، بہٕ چھُس فقیٖر، مِسکیٖن، مگر مےٚ تہِ بَناو پیٚٹھمہِ اَتھٕ والیو منٛز۔ انما الصدقات للفقراء والمساکین والعاملین علیہا۔ یہِ چھُ اسلٲمی حکوٗمتس اندر یُس بناونہٕ یی زکوٰتُک تحصیلدار، تٔمۍ سُنٛد خرچہٕ واتہِ نہٕ زکوٰتہٕ منٛز۔ یعنی یہِ کرِ پانے زکوٰۃ جمع تہٕ پانے تُلہِ اَمہِ منٛز پرسنٹیج؟ نہ، یہِ کرِ اسلٲمی حکوٗمتس حوالہٕ یہِ مال سورُے، اور اسلٲمی حکوٗمت دِیہِ بیت المال منٛز أمِس تنخواہ۔ یتھ واریاہ علماء کرامو تشریح کٔر، والعاملین علیہا۔ یتھ اندر اکھ حنفی عالم دین مفتی محمد شفیع، یِمو معارف القرآن لیوٚکھ ٲٹھن جلدن منٛز، یِم مفتی اعظم ٲسۍ پاکستان، یِم مفتی اعظم پاکستان ٲسۍ، یِہوٚے مفتی شفیع صٲب چھُ والعاملین علیہا تشریح کران۔ اے، زکوٰۃ جمع کرن وول ہسا ہیٚکہِ اَمہِ منٛز پنُن خرچہٕ، یعنی اسلٲمی حکوٗمت دِیہِ اَمی منٛز أمِس خرچہٕ۔ مفتی شفیع صٲب چھُ لیکھان، آج کل جو اسلامی مدارس، بہٕ کرٕ ہا تشریح تہِ، دپان پنُن ما رلون، توے پرٕ تِمے الفاظ، غور سان بوٗزِو۔ آج کل جو اسلامی مدارس اور انجمنوں کے مہتمم یا ان کے بھیجے ہوئے سفیر صدقات، زکوٰۃ وغیرہ مدارس اور انجمنوں کے لیے وصول کرتے ہیں، ان کا وہ حکم نہیں ہے جو عاملین علیہا کا ہے۔ صدقہ کی آیت میں مذکور زکوٰۃ کی رقم میں سے ان کی تنخواہ دی جا سکے، بلکہ ان کو مدارس اور انجمنوں کی طرف سے جو جداگانہ تنخواہ دینا ضروری ہے۔ یعنی یہِ ہیٚکہِ نہٕ اَمہِ منٛز تُلِتھ، تُلان کَمہِ منٛز؟ اَمی منٛز، بلکہِ چھُ ستم ظریفی ہُنٛد مقام یہِ۔ مےٚ ووٚن اوترٕ یتیٖم ٹرسٹ کہِ سفیٖرن، دوٚپُن، اَسہِ حظ چھُ دیُن 80% پانس، 20% چھُ ادارس۔ یہ حقائق ہے۔ ییٚتہِ چھُ صحابہ ٲسۍ یتیٖمن رچھان پننٮ۪ن گرن منٛز، تِم ٲسۍ گرِ پالان یتیٖمن۔ ییٚتہِ بنے یتیٖم ٹرسٹ، الا ماشاء اللہ سب ایک جیسے نہیں۔ مگر بہٕ چھُس اکثر ونان، مےٚ چھُنہٕ کالس سایکل تہٕ بہٕ چھُس یتیٖم ٹرسٹ کھولان، صُبحس چھُ مےٚ سکارپیو کھسنس۔ یہ کہاں سے آئی؟ یہِ درٛاو اَمی منٛز۔ گوٚو صحابہ ٲسۍ یتیٖمن رچھان، اَسہِ کٕم چھِ رچھان؟ اَسہِ چھِ یتیٖم رچھان۔ اور وجہ کیٛاہ چھُ؟ یِم کیٛازِ ہٮ۪کن نہٕ اَمہِ منٛز پانے تُلِتھ؟ وجہ یہ ہے کہ یہ لوگ فقراء کے وکیل نہیں، بلکہ یہ اصحاب الزکوٰۃ مالداروں کے وکیل ہیں۔ یہِ سفیٖر چھُ ژےٚ نِش یِوان، ژٕ چھُکھ أمِس زکوٰۃ کران حوالہٕ۔ یہِ چھُ وکیٖل، مگر کس؟ مالدار سُنٛد۔ اسلٲمی حکوٗمتس اندر یُس والعاملین علیہا چھُ آسان، گۄڈٕنیتھٕے چھُ خلیفہ وقت، یہِ چھُ وکیٖل آسان تمام فقراء تہٕ مساکیٖنن ہُنٛد۔ أمِس پٮ۪ٹھ چھُنا فرض، یہِ چھُ وکیٖل۔ اور پتہٕ یُس والعاملین علیہا، یُس تحصیلدار چھُ یہِ متعین کران زکوٰۃ خٲطرٕ، یہِ چھُ سیکنڈ وکیٖل آسان اسلٲمی حکوٗمت کہِ طرفہٕ۔ گوٚو، یہِ چھُ وکیٖل آسان کُہُنٛد؟ فقراہن ہُنٛد۔ توے چھُ والعاملین علیہا أمۍ سٕنٛدِ خٲطرٕ، کیٛازِ فقراہو چھُ أمِس اختیار دیُتمُت، ژٕ ہسا ہٮ۪ککھ اَمہِ منٛز پنُن خرچہٕ تُلِتھ۔ اسلٲمی حکوٗمتن چھُ آسان یہِ فٲصلہٕ کوٚرمُت۔ ییٚتیُک یُس مال دِوان چھُ، یَسٕنٛدِ خٲطرٕ یہِ دیُت، أمۍ چھا یہِ وکیٖل بنوومُت رٹن وول؟ أمۍ ما چھُ یہِ وکیٖل بنوومُت؟ أمِس چھُ مالدار بناوان پنُن وکیٖل۔ ہتہٕ سا، یہِ چھے میٲنۍ زکوٰۃ، یہِ واتنٲوۍزِ کوٚت؟ فقراہن تامتھ۔ یہِ واتنٲوۍزِ فقراہن تامتھ۔ یہِ چھُ زکوٰۃ کِس مالدار سٕنٛدِ طرفہٕ وکیٖل۔ ان کی طرف سے مال زکوٰۃ کو مصروفہ لگانے کا اختیار دیا گیا ہے، اس لیے ان کے قبضہ ہو جانے کے بعد بھی زکوٰۃ اس وقت تک ادا نہیں ہوگی جب تک یہ حضرات اس کو مصرف پر خرچ نہ کر دیں۔ یتھ سفیرس ژٕ زکوٰۃ دِوان چھُکھ، چانہِ زکوٰۃ دِنہٕ سۭتۍ ؤژھ نہٕ زکوٰۃ نکھٕ توٚتس تامتھ، یوٚتامتھ نہٕ سُہ سفیٖر تتِس خرٕچ کرِ، ییٚمہِ خٲطرٕ ژےٚ دیُتمُت۔ اگر تٔمۍ گری کھیوٚوُے، ژٕ چھُکھ تیُتھُے، زن چھُ مال ژیٚے اَتھِ۔ زکوٰۃ کے مسائل میں حساس رہو۔ اللہ تعالیٰ یِم احکام نٲزِل کٔرۍ۔ فقراء کا وکیل نہ ہونا اس لیے ظاہر ہے کہ حقیقی طور پر کسی فقیر نے ان کو اپنا وکیل نہیں بنایا، اور امیر المومنین کی ولایت عامہ کی بنا پر جو خود بخود وکالت فقراء حاصل ہوتی ہے، وہ بھی اس کو حاصل نہیں۔ اس لیے بجز اس کے کوئی صورت نہیں کہ ان کو اصحاب زکوٰۃ کا وکیل قرار دیا جائے۔ اور جب تک اس مال کو مصرف پر خرچ نہ کر دیں، اس کا قبضہ ایسے ہی ہے جیسے زکوٰۃ کی رقم خود مالدار کے پاس رکھی ہوئی ہے۔ اگر نہٕ أمۍ سفیرن تتہِ خرٕچ کوٚر، زن چھُ زکوٰۃ ژیٚے اَتھِ۔ زکوٰۃُک یُس سسٹم ییٚتہِ، یہِ چھُ رۄپیَس 10,000 کھسان زکوٰۃ، سُہ چھُ بران چندس، 50 ہُمِس، 10 ہُمِس، 20 ہُمِس، 100 ہُمِس۔ یہ اسلام نے کہیں نہیں سکھایا۔ یہِ کُس طریٖقہ کوٚڑُتھ ژٕ نوٚوُے؟ 50 رۄپیو سۭتۍ، 100 رۄپیہِ سۭتۍ بڑیا کانٛہہ؟ اور اوے چھُس بہٕ دپان، نہ حظ، اسلٲمی حکوٗمتس اندر یتھ ژٕ یۄہس زکوٰۃ دِکھ، بیٚکہِ ؤری گٔژھِتھ چھُس اورٕ زکوٰۃ دیُن واپس، بنیا غنی؟ مگر ییٚلہِ نہٕ اسلٲمی نظام چھُ کِہیٖنۍ، ییٚتہِ یَس اَکہِ ؤری دیُت، سُہ چھُ دوٚیمہِ ؤری ہے پَرُس سۭتۍ دِتھ، یۄہس کیٛازِ دیُت؟ تٔمِس چھُ پتہ، اَسٲنۍ بنے وُمبرِ پٮ۪ٹھ۔ یہِ ہسا چھُ وُمبرِ پٮ۪ٹھ اَسٲنۍ۔ اسلٲمی حکوٗمتس اندر یُس خامخواہ سوال کرِ، یہِ آسہِ نہٕ زکوٰۃُک مستحق، اس کے لیے سزا متعین کی جاتی ہے۔ تِکیٛازِ موٚنگُتھ زکوٰۃ؟ آپ غیر کا حق کیوں چھیننے کے لیے گئے؟ اس معاملے میں عام طور پر غلط فہمی برتی جاتی ہے کہ بہت سے ادارے زکوٰۃ کا فنڈ وصول کر کے اس کو سالہا سال رکھے رکھتے ہیں۔ کۭتیاہ ادارٕ چھِ یِم واریاہن ؤرین چھِ تھاوان جمع۔ اور کون پوچھنے والا ہے؟ یہِ چھُ اسلٲمی حکوٗمت سُنٛد اختیار کہِ تِم واتناوَن برابر ٹایمس پٮ۪ٹھ تِمن تام۔ اس لیے بہت سے لوگ ناواقفیت سے ان لوگوں کو عاملین صدقہ کا حکم میں داخل سمجھ کر زکوٰۃ ہی کی رقم سے ان کی تنخواہ دیتے ہیں۔ یہ نہ دینے والوں کے لیے جائز ہے، نہ لینے والوں کے لیے جائز ہے۔ یُس آز سفیٖر چھُ یِوان متعین کرنہٕ، پتہٕ ییٚمِس پرسنٹیج چھُ میلان، نہ یہ دینے والے کے لیے جائز ہے، نہ یہ لینے والے کے لیے یہ جائز ہے۔ اور اکھ بوٚڑ مصیبت چلیو ییٚتہِ۔ میں بھی کہتا ہوں کہ دینی اداروں کے لیے، تُہۍ ؤنِو، ہتہٕ حض، نہ چھِ کھٮ۪وان تہٕ نہ چھِ دِوان کھٮ۪ن، ییٚتہِ چھِنہ یی وَنان ادارٕ۔ ہتہٕ حض، یِمن تہِ چھُ اکھ دارالعلوم چلان، یِمن تہِ ٲس اپیل کرٕنۍ، مگر واللہ ہم کسی کا حق نہیں کھائیں گے۔ یتھ جماعتس اندر چھِ تِم نوجوان موجود، یِمو اَسہِ مدرسہ علامہ ابن تیمیہ یُس ہندوٲنِس اندر بنوو، تَمہِ کِس بلڈنگ بناونس اندر یُس تہِ پونٛسہٕ تتھ لوٚگ، وہ اس جماعت میں موجود ہے نوجوان جنہوں نے ذاتی پیسے سے اس کی معاونت کی ہے۔ ہم نے کبھی زکوٰۃ کا سوال کسی سے نہیں کیا۔ اور مےٚ چھُ اکھ دوست یتھ جماعتس اندر، ییٚلہِ 2016 منٛز حالات خراب گٔے، مےٚ دوٚپ، "اُستادن حض کرو چھُٹی۔" أمۍ کوٚر مےٚ فون، دوٚپُن، "مےٚ حض چھِ خاندارنہِ دَپان، بشیٖر صٲب، بہٕ کٕنہٕ پنٕنۍ زیورات، مگر ادارٕ گوٚژھ نہٕ بنٛد گژھُن، بہٕ حض کٕنہٕ پنٕنۍ زیورات، پنُن مہر کٕنہٕ بہٕ، اَمہِ پتہٕ دِمہٕ بہٕ تِمن اُستادن خٲطرٕ تنخواہ۔" دینی اداروں کو چاہیے کہ وہ معاونت کی اپیل کریں لوگوں سے۔ ییٚلہِ تِم کٲم کار وٕچھن، تِم کیٛازِ کرن نہٕ معاونت؟ مگر تُہۍ کیٛازِ بیٖٹھِو أسۍ زکاتس پتہٕ؟ ہسپتال چھُ بناوُن زکات، یونیورسٹی چھِ بناوٕنۍ زکات، بلڈنگ چھِ بناوٕنۍ زکات، دارالعلوم چھُ بناوُن زکات۔ یہ کیا کھلواڑ ہے اسلام کے ساتھ؟ ان چیزوں میں زکوٰۃ کا استعمال کرنا اسلاف سے کہیں ثابت نہیں ہے۔ پننیو اغراض خٲطرٕ تاویل کٔرِتھ قرآن و سنتس۔ اور پرٛٮ۪تھ کانٛہہ جماعت چھِ دَپان، نہ حض، اَسہِ چھِ تامَتھ حض، أسۍ حض چھِ کران یِم کامہِ اور ہمارے حوالے کرو یہ چیزیں۔ گوٚو والعاملین علیہا یُس زَن چھُ، یہِ چھُنہٕ أزیُک عاملین کینٛہہ، یہِ کُس چھُ؟ اسلٲمی حکوٗمت۔ اَوَے چھُ در زمانِ محمد رسول اللہ صلی اللہ علیہ وسلم یُس مال اوس جمع گژھان، تَتھ مالَس ٲسۍ ژور رجسٹر۔ ژورن جاین اوس سُہ مال درج آسان الگ الگ۔ پتہٕ ییٚلہِ خلفائے راشدینن ہُنٛد دور آو، تِمو بنٲے ژور بیت المال۔ کٔژ؟ ژور بیت المال آیہِ بناونہٕ۔ اور اکھ بیت المال اوس یتھ اندر مال اوس جمع گژھان مدِ خمس غنائم، یتھ قرآنن ووٚن، "یسألونک عن الانفال، قل الانفال للہ والرسول۔" مالِ غنیمت، مالِ غنیمت یُس میدانِ جنگس اندر کفارن شکست دِتھ، کفار ہارنٲیِتھ، مسلمانن ہٕنٛز فتح سپدِتھ مال چھُ حٲصِل گژھان۔ امہِ مالٕکۍ ژور حصہٕ چھِ یِوان مجاہدیٖنن منٛز تقسیٖم کرنہٕ اور پٲنٛژِم حصہٕ چھُ گژھان بیت المالس منٛز جمع۔ اتھ چھِ ونان مالِ غنیمت۔ امہِ خٲطرٕ اوس الگ بیت المال۔ بیٛاکھ بیت المال اوس مدِ مالِ فیء و خراج۔ اتھ بیت المالس اندر اوس مالِ فیء، بیٚیہِ اوس خراج۔ مالِ فیء گوٚو سُہ مال یُس کُنہِ جنگس اندر لڑنہٕ بغٲر، مشکلاتو بغٲر، محنت کرنہٕ بغٲر، تکلیف تُلنہٕ بغٲر آسہِ مال اتھس منٛز آمُت، اتھ کیٛاہ چھِ ونان؟ مالِ فیء۔ اور خراج یُس غٲر مسلمن نِش ٹیکس یی، جزیہ یی وصوٗل کرنہٕ، تِہنٛدٮ۪ن زٔمیٖنن ہُنٛد ٹیکس یی اسلٲمی حکوٗمتس کُن دِنہٕ، یہِ چھُ سورُے یِوان کتھ اندر؟ مالِ فیس اندر۔ یہِ اوس الگ اکھ بیت المال۔ اور مالِ فے اسلٲمی حکوٗمتس اندر چھُ امی مالِ فے منٛز تہٕ خراج منٛز فوجُک تنخواہ تہِ پٮ۪وان دیُن اور یِم عاملین، یِم حکوٗمتٕکۍ علمبردار دفتر وغیرہ، یِمن سارنٕے چیٖزن ہُنٛد تنخواہ چھُ یِوان مالِ فے منٛز اور خراج کہِ مالہٕ منٛز پوٗرٕ کرنہٕ، فوجُک تنخواہ وغیرہ، یِم سٲری چیٖز۔ گوٚو، مالِ غنیمتس اوس الگ بیت المال، مالِ فیس اوس الگ بیت المال۔ یِتھ پٲٹھۍ ییٚلہِ قبیلے بنو نذیرس محاصرٕ کوٚر نبی رحمت صلی اللہ علیہ وسلمو، یِم ٲسۍ مدیٖنہٕ پٮ۪ٹھ 2 میٖل یا 2.5 میٖل یا 3 میٖل چھِ لیکھان کینٛہہ علماء، یِم ٲسۍ 3 میٖل زیادٕ کھۄتہٕ زیادٕ دوٗر۔ یِمن آو ہٲبتھ ترٛاونہٕ دِلن اندر، یِم ژٔلۍ پنُن مال ترٛٲیِتھ۔ یہِ مال آو گرفتس اندر حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ صحابہ دوٚپُکھ، اَسہِ کیٛازِ نہٕ اَمہِ منٛز حصہٕ؟ اللہ تعالیٰ ہن کوٚر سورہ حشرُک شیٚیِم آیتِ مبارکہ نٲزِل۔ دوٚپُن، اَتھ منٛز پیٚیو نہٕ تۄہہِ گُرۍ دورناوٕنۍ کِہیٖنۍ، اَتھ منٛز پیٚیو نہٕ تۄہہِ اوٗنٹ دورناوٕنۍ کِہیٖنۍ، اَتھ منٛز پیٚیو نہٕ تۄہہِ زیادٕ مُشکِلات، زیادٕ سفر کَرُن کِہیٖنۍ۔ اس لیے یہ مال اللہ کا ہے اور اللہ کے رسول کا ہے۔ اور اَمہِ پتہٕ اوس یہِ سورُے گژھان کوٚت؟ مالِ غنیمت کُن۔ یعنی اَمہِ ساتہٕ اوس پیغمبر کریٖمس اختیار، سُہ کَس کیٛاہ دِیہِ۔ مگر پیغمبر کریٖمن ہٕنٛدِ وفات پتہٕ بنیو یہِ مسلم اکھ اصوٗل، یہِ مال ہسا گژھِ کوکُن جمع؟ بیت المالس۔ یعنی مالِ غنیمت الگ مال، مالِ فیء الگ مال۔ اَمہِ پتہٕ اوس بیٛاکھ مد، مدِ مالِ لاوارث۔ لاوٲرِث مال آسہِ کُنہِ جایہِ اسلٲمی حکوٗمتس اندر، یتھ نہٕ کٕہٕنۍ وٲرِث چھُ، یہِ مال اوس یِوان اسلٲمی حکوٗمتس حوالہٕ کرنہٕ اور یِہنٛدِ خٲطرٕ اوس الگ بیت المال۔ یہِ اوس اپاہجن اندر، محتاجن اندر، لاچارن اندر تقسیٖم یِوان کرنہٕ۔ اور ژوٗرِم بیت المال اوس انما الصدقات، زکوٰۃ۔ پرٛٮ۪تھ کُنِکۍ اصوٗل ٲسۍ الگ الگ۔ اگر کُنہِ مدس مال پرٕ پیٚیہِ ہے، یہِ اوس بیٚکہِ بیت المال منٛز، بیٚیہِ مدٕ منٛز قرض ہٮ۪وان۔ مگر اَسہِ یِم بیت المال ییٚتہِ قٲیِم کٔرۍ، اَسہِ چھا الگ الگ کِنہٕ یِکوَٹَے؟ عُشُر چھا، زکوٰۃ چھا، امداد چھا، شُکران چھا، یہِ کینٛہہ سا آسہِ، کیٛاہ آسہِ، سورُے چھُ کوٚت گژھان جمع؟ جموں کشمیر بینک چھُ حٲضِر اَمہِ خٲطرٕ۔ یِم ژور بیت المال ٲسۍ الگ الگ کٲم کران۔ اور فقراء تہٕ مساکین، یِم گۄڈٕنِکۍ زٕ مد یِم زن چھِ، یِمن دۄن ہٕنٛدِ خٲطرٕ چھُ ژۄشوَے بیت المالن منٛز حصہٕ۔ یعنی مالِ غنیمتس منٛز تہٕ مالِ فیس منٛز تہٕ مالِ لاوارثس منٛز تہٕ زکاتس منٛز گوٚو أتھۍ۔ یعنی ژۄشوَیو منٛز ہٮ۪کو فقراہن تہٕ مسکیٖنن مدد کٔرِتھ۔ بہرحال، والعاملین علیہا، گوٚو یِمن عاملینن ہُنٛد حُکم چھُنہٕ سُہ کِہیٖنۍ یُس اسلٲمی حکوٗمتس اندر چھُ آسان۔ والمؤلفۃ قلوبہم، اور ژوٗرِم طبقہٕ چھُ، اگر کانٛہہ غٲر مسلم چھُ، أمِس دِمو زکوٰۃ تاکہِ یہِ گژھِ اسلامس کُن مٲیِل، أمۍ سٕنٛدۍ آثار چھِ اسلامس کُن یِنہٕ خٲطرٕ۔ اگرچہِ کینٛہہ علماء چھِ لیکھان یہِ مد چھُ منسوخ، مگر اکثر چھِ علماء سلف لیکھان، اسلافو چھُ لیوٗکھمُت، نہ سا یہِ چھُنہٕ منسوخ، بلکہِ قیامتس تام ہٮ۪کن یِم ضروٗریات پوٗرٕ، یہِ حظ یہِ پیش یِتھ۔ والمؤلفۃ قلوبہم، یا چھُ نوٚوُے کانٛہہ مُسلمان بنیومُت، وُنہِ چھُنہٕ أمِس راسِخ اسلام کِہیٖنۍ، أمِس دِمو زکوٰۃ تاکہِ یہِ گژھِ اسلامس منٛز مقبوٗل، یہِ یِیہِ اسلامس کُن زیادٕ۔ کیٛازِ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو کُفرس تہٕ یہِ حظ یہِ غربتس چھُنہٕ کٕہٕنۍ فرق آسان۔ یہِ غربت چھِ اِنسانَس کوٚت واتناوان؟ کُفرَس واتناوان۔ یہِ چھُ اِنسانَس غلط کرناوان۔ اَوَے چھُ والمؤلفۃ قلوبہم، اگر یہِ نوٚو مُسلِم چھُ، أمِس دِیِو زکوٰۃ، تاکہِ یہِ ژَلہِ نہٕ واپس۔ یا یہِ چھُ اِسلامَس قریٖب آمُت، أمِس کٔرِو مدد اگر یہِ مُستحق چھُ، تاکہِ أمِس تَرِ فِکرِ اِسلامَس اندر کۭژاہ ہمدردی چھُ، یہِ بَنہِ اِسلامَس منٛز مضبوٗط۔ وفی الرقاب، پٲنٛژِم مد چھُ وفی الرقاب، یِم گردن بنٛد آسہِ کُنہِ جایہِ، غلام آسہِ۔ اگرچہِ انفرٲدی غلٲمی ہُنٛد تصور چھُ وٕنکیٚنَس واریاہ حدس تام کم۔ اتھ منٛز چھُ علماء لیکھان، اگر کانٛہہ کُنہِ جایہِ غلام چھُ، یہِ آزاد کرُن، زکوٰۃ استعمال کٔرِتھ، یا اگر کُنہِ جایہِ کانٛہہ کٲنٛسہِ محتاج چھُ کانٛہہ غلام، أمِس چھُ مٲلِک وَنان، "ژٕ دِ مےٚ یوٗت رقم، بہٕ ہسا ترٛاوَتھ ژٕ یَلہٕ، بہٕ کَرَتھ ژٕ آزاد۔" مُسلمانَن پٮ۪ٹھ چھُ لٲزِمَن زکوٰۃ أمِسٕے دِنۍ، تاکہِ أمِس گژھِ یہِ رقم برابر، یہِ کَرِ پنٛنِس مٲلکَس حوالہٕ، اَمہِ پَتہٕ گژھِ یہِ آزاد۔ اور علماء تفسیر چھِ لیکھان، موجودہ حالاتو مطابق وفی الرقاب، اگر کانٛہہ غٲرن ہٕنٛدِس قبضس اندر چھُ، یہِ چھُڑاونہٕ خٲطرٕ، جیلہٕ منٛز کانٛہہ اسیٖر چھُڑاونہٕ خٲطرٕ زکوٰۃُک مال صرف کرُن، یہ جائز ہے۔ وفی الرقاب، اگر تِم کٲفرن نِش چھُ غلام، تِم چھِ مال منٛگان، وفی الرقاب، یہِ ہٮ۪کون آزاد کٔرِتھ امہِ غلٲمی منٛز۔ والغارمین، حتیٰ کہ تیسر القرآنس اندر چھُ عبدالرحمن کیلانی علیہ رحمہ طنزاً لیکھان، دپان چھُ، وفی الرقاب، پٲکِستانُک عوام اگر سٔمِتھ حکوٗمتس زکوٰۃ دِیہِ ہے، یہِ گژھِ ہے امریکہس نِش آزاد۔ یہِ تہِ ہسا چھُ وفی الرقابس منٛز۔ حتیٰ یہِ چھُ طنزن لیوٗکھمُت شاید تٔمۍ جملہٕ، یوٚتام مےٚ فِکرِ توٚر۔ وفی الرقاب، گردن چھُڑاونہٕ خٲطرٕ، رِہا کرنہٕ خٲطرٕ، یہِ مُسلمان قٲدٕ منٛز کڑنہٕ خٲطرٕ أمِس ہٮ۪کو زکوٰۃ دِتھ۔ والغارمین، قرض دار چھُ کانٛہہ، یہِ چھُ قرضس منٛز ڈُبیومُت۔ اَتٮ۪تھ چھُ علماء تفسیرو اختلاف کوٚرمُت، اکھ گوٚو انفرٲدی قرضہٕ، بیٛاکھ گوٚو بزنسُک قرض۔ اکھ شخص چھُ بزنس کران، أمِس چھُ پنٕنۍ بزنس رَوان تہٕ دَوان، اَتھ منٛز کھوٚت ہنا قرضہٕ، یہِ ہیٚکہِ پگاہ نکھٕ ؤسِتھ، یہِ نہ سا چھُنہٕ تیٚلہِ والغارمینس منٛز یِوان۔ بیٛاکھ گوٚو انفرٲدی طور چھُ اِنسانَس تِم حالات گرس اندر، أمِس گوٚو تیوٗت نۄقصان اور یہِ چھُنہٕ وۄنۍ ہٮ۪کان کِہیٖنۍ کٔرِتھ، یہِ چھُ قرضس اندر ڈُبیومُت۔ مُسلمانن لٲزِمن أمِس زکوٰۃ دِنۍ تاکہِ یہِ ہیٚکہِ پنُن قرض نکھٕ وٲلِتھ۔ والغارمین، قرضس اندر یُس ڈُبیومُت آسہِ۔ وفی سبیل اللہ، وفی سبیل اللہ، بیٚیہِ یُس کانٛہہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز لڑنہِ آسہِ درٛامُت، أمِس ہیٚکِو زکوٰۃ دِتھ، تاکہِ یہِ ہیٚکہِ پنٕنۍ جدوجہد قٲیِم تھٲوِتھ۔ وفی سبیل اللہ، اَتٮ۪تھ چھُ گژھان بوٚڑ بار اکھ مسلہٕ قٲیِم۔ وفی سبیل اللہ کِس معنس چھُ یپٲرۍ فرموو نبی رحمت صلی اللہ علیہ وسلم، فرموو، یُس شخص علم حٲصِل کرنہٕ خٲطرٕ چھُ نیران، یوٚتامَتھ یہِ علم چھُ حٲصِل کران، توٚتام چھُ یہِ فی سبیل اللہ، توٚتام چھُ یہِ اللہ تعالیٰ سٕنٛز وَتہِ منٛز۔ مولوین میلے آسان وَتھ، دوٚپُکھ، ہے، اگر ہُہ تہِ فی سبیل اللہ، یہِ تہِ فی سبیل اللہ، ییٚلہِ ہۄتھ لَگہِ زکوٰۃ، یَتھ کیٛازِ لَگہِ نہٕ زکوٰۃ؟ یہِ چھُ بوٚڑ جملہٕ۔ مگر باقی علماء کرامو تہٕ اور مفتی شفیع صٲبن کٔر اتھ بہترین اندازس اندر وضاحت، حتیٰ کہ علماء دیوبند چھِ یہِ ساروِیو کھۄتہٕ زیادٕ دپان، أسۍ دِیِو زکوٰۃ۔ أسۍ چھِ محلہٕ پتہٕ محلہٕ تِہِنٛدۍ دارالعلوم، بلا تنقید چھِ أسۍ ونان۔ یہ ان کا مفتی اعظم ہے، پاکستان کا مفتی شفیع صٲب، یُس تتھ ونو وزیر خاص اوس علامہ انور شاہ کشمیری علیہ رحمہ۔ یہے مفتی شفیع صٲب چھُ لیکھان، الفاظ بوٗزِو، دپان چھُ، لفظ فی سبیل اللہ کے لفظی معنی بہت عام ہے۔ جو جو کام اللہ کی رضا جوئی کے لیے کیے جائیں، وہ سب اس عام مفہوم کے اعتبار سے فی سبیل اللہ میں داخل ہیں۔ اور جو لوگ رسول اللہ صلی اللہ علیہ وسلم کی تفسیر و بیان اور ائمہ تفسیر کے ارشادات سے قطعی نظر محض لفظی ترجمے کے ذریعے قرآن سمجھنا چاہتے ہیں، یہاں ان کو یہ مغالطہ لگا ہے۔ یتھ وٕچھُن آسہِ معارف القرآن جلد 4، سورہ توبہ، آیت نمبر 60۔ امہِ کِس تفسیرس اندر چھُ لیکھان مفتی شفیع صٲب، محض لفظی ترجمے کے ذریعے قرآن کو سمجھنا چاہتے ہیں، یہاں ان کو یہ مغالطہ لگا ہے کہ لفظ فی سبیل اللہ کو دیکھ کر زکوٰۃ کے مصارف میں ان تمام کاموں کو داخل کر دیا جو کسی حیثیت سے نیکی یا عبادت ہے، جیسے مساجد، مدارس، شفاخانوں، مسافر خانوں کی تعمیر، کنویں اور پل اور سڑکیں بنانا اور ان رفاہی اداروں کے ملازمین کی تنخواہیں اور تمام دفتری ضروریات، ان سب کو انہوں نے فی سبیل اللہ میں داخل کر کے مصارف زکوٰۃ قرار دے دیا ہے، جو سراسر غلط ہے اور اجماع امت کے خلاف ہے۔ جو سراسر غلط ہے اور اجماع امت کے خلاف ہے۔ صحابہ کرام جنہوں نے قرآن کو براہ راست رسول اللہ صلی اللہ علیہ وسلم سے پڑھا اور سمجھا، اور ان کی اور ائمہ تابعین کی جتنی تفسیریں، اس میں یہ لفظ، اس لفظ کے متعلق منقول ہے، ان میں یہ لفظ حجاج اور مجاہدین کے لیے مخصوص ہے۔ یعنی لفظ فی سبیل اللہ نِش چھُ مراد خٲلی کُس؟ یُس اللہ تعالیٰ سٕنٛدِ وتہِ اندر جدوجہد کرنہٕ درٛامُت آسہِ۔ اگر ژٕ زکوٰۃ بند کرکھ، زکوٰۃ دِکھ اصلی مصرفن، یِم مصرف چھِ زکوٰتٕکۍ۔ یُس مخلصانہ ادارٕ چلان آسہِ، وہ چلے گا لوگوں کی امداد سے، اللہ کے فضل سے۔ یُس فنڈ آسہِ، سُہ بیٚہہِ پانے ٹھپ کٔرِتھ، بیٚیہِ حظ۔ مگر رمضانسٕے منٛز کیٛازِ گژھان سٲری ایٚکسیٖڈنٹ؟ رمضانسٕے منٛز کیٛازِ یہِ سارنٕے آسان یہِ پریشٲنی؟ اور اتھ لفظِ فی سبیل اللہ کٔر فتویٰ المجموعس اندر علامہ ابن تیمیہ علیہ الرحمہ تہٕ تشریح۔ علامہ ابن تیمیہ علیہ الرحمہ کران بیان، تِمن آو پرٛژھنہٕ، ہے، زکوٰۃ کس دِمو؟ زکوٰۃ کس دِمو؟ فقراء چھِ، مساکین چھِ، غارمین چھِ، باقی مد چھُ، دینی ادارٕ چھِ، یتیٖم چھِ، اَسہِ کس حض دِمو زکوٰۃ؟ فرمووُکھ، گۄڈٕ دِیِو زکوٰۃ تِمن یِم سرحدن چھُو رٲچھ کٔرِتھ۔ اگر تِم چھُو حفاظتس اندر، اسلام، دیٖن، مساجد، مدارس سورُے چھُ بچِتھ، اگر تِمن کینٛہہ کیُتھ اوسُو کِہیٖنۍ بچہِ۔ گوٚو فی سبیل اللہ یُس تشریح مفتی شفیع صٲبن کٔر، یِہے تشریح چھِ کٔرمٕژ علامہ ابن تیمیہ علیہ الرحمہ۔ امہِ پتہٕ چھُ وفی سبیل اللہ وابن السبیل، یُس مسافر آسہِ، سفرس اندر آسہِ، ٲٹھِم مد۔ یُس سفرس اندر آسہِ، یہِ چھُ گرِ امیر، مگر زادِ راہ مۄکلیو أمِس سفرس اندر، أمِس چھُنہٕ گرٕ واتنس تام کِراے تہِ کِہیٖنۍ، أمِس ہٮ۪مو زکوٰۃ کہِ مالہٕ منٛز، ہٮ۪کو أمِس تیٖژہن دِتھ، ییٚمہِ سۭتۍ یہِ پنُن گرٕ ہیٚکہِ وٲتِتھ، ییٚمہِ سۭتۍ یہِ سفر ہیٚکہِ طے کٔرِتھ، أمِس ہٮ۪کو تیٖژہن زکوٰۃ دِتھ، اگر چھُ یہِ گرِ امیر تہِ آسہِ۔ انما الصدقات للفقراء، فقراء، مساکین، عاملین، مؤلفۃ قلوب، دل پھرنہٕ خٲطرٕ، وفی الرقاب، قٲدس اندر آسہِ، غلٲمی اندر آسہِ، یہِ چھُڑاونہٕ خٲطرٕ، والغارمین، قرض دار، وفی سبیل اللہ، اللہ تعالیٰ سٕنٛز وتہِ اندر نیرن وول، وابن السبیل، بیٚیہِ مسافر۔ یِم ٲٹھ مد بیان کٔرِتھ چھُ اللہ تعالیٰ کران بیان، فریضۃ من اللہ۔ یِم ٲٹھ مد، یِمن زکوٰۃ دیُن کوٚر فرض ذاتِ پاکہِ حضرتی، واللہ علیم حکیم، یُس علمہٕ وول تہٕ حکمت وول چھُ۔ واللہ علیم حکیم، یُس علمہٕ وول تہٕ حکمت وول، یعنی اللہ تعالیٰ چھُ علم، اللہ تعالیٰ چھُ حکیم، دانا۔ اللہ تعالیٰ چھُس پوٗرٕ علم کہِ امہِ زکوٰتُک مستحق کُس کُس چھُ۔ وٕچھِو، وۄنۍ کیٛاہ گوٚو بیٛاکھ چیٖز۔ یِم دیٖنی ادارٕ چھِ ییٚتہِ، تِمو کٔر زکوٰۃ جمع تہٕ درٛاے۔ اور اتھ محلس اندر، اتھ بستی اندر یُس مستحق اوس، تٔمِس تام ووتا؟ سُہ کوٚت گژھِ؟ تاونس۔ تٔمِس چھُ اسلامن حق دِژیو کھیوٚن کِنہٕ؟ علامہ ونن وٲلۍ کھیوٚن کِنہٕ؟ وقتٕکۍ رہبرن کھیوٚن کِنہٕ؟ قرآن و سنتٕکۍ داعین کھیوٚن کِنہٕ؟ اسلامُک پیغام ونن وٲلۍ۔ اگر یِہوٚے نوجوان پگاہ مرتد بنہِ، یہِ گژھِ عیسٲیتس کُن، جرمدار کون ہے؟ توے چھُ زکاتٕچ فضیلت بیان کٔرِتھ دپان، دِنۍ کس چھُ، أسۍ چھُ حٲضِر۔ بیان کر حضرت ابی جحیفہ رضی اللہ تعالیٰ عنہ، ترمذی شریفٕچ روایت، زکات کتٮ۪تھ چھِ صرف کرٕنۍ؟ حضرت ابی جحیفہ کران بیان رضی اللہ تعالیٰ عنہ، نبی رحمتو صلی اللہ علیہ وسلم سوٗز عاملین زکات، والعاملین علیہا، عاملین زکات، زکات جمع کرن وول سوٗزُکھ سانہِ بستی کُن۔ صحابی رسول حضرت ابی جحیفہ کران بیان رضی اللہ تعالیٰ عنہ، اسہِ کُن سوٗزُکھ۔ اور یہِ آو زکات جمع کرنہٕ خٲطرٕ۔ ییٚلہِ یِم زکات کٔر جمع، یتھ بستی اندر أمۍ عاملن زکات جمع کٔر، مالدارن نِش ہیٚژٕن اور فقراہن منٛز کٔرٕن تقسیٖم۔ کتٮ۪تھ؟ ییٚتٮ۪تھ زکات جمع کٔرٕن، تتنسٕے کٔرٕن فقراہن منٛز تقسیٖم۔ حضرت عمران بن حصین کران بیان رضی اللہ تعالیٰ عنہ، ابو داؤد، ابن ماجہ اندر حدیث مبارک۔ ابو داؤد کتاب الزکات اندر حضرت عمران بن حصین دپان رضی اللہ تعالیٰ عنہ، بہٕ ہسا گوس زکات وصوٗل کرنہٕ خٲطرٕ۔ تمہِ ساتہٕ ییٚلہِ انتقال پرملال اوس کوٚرمُت نبی رحمت صلی اللہ علیہ وسلم، تِم ٲسۍ یِم دُنیا درٛامٕتۍ۔ حضرت عمران بن حصین رضی اللہ تعالیٰ عنہ، یہِ گوٚو زکات جمع کرنہٕ خٲطرٕ۔ ییٚلہِ یہِ زکات جمع کٔرِتھ، زکات وصوٗل کٔرِتھ، پنٕنۍ ڈیوٹی پوٗرٕ کٔرِتھ، اورٕ آو واپس، أمِس اوس نہٕ مال سۭتۍ، یہِ اوس خٲلی اَتھٕ۔ عمران بن حصینس چھُ پرٛژھان، اے عمران بن حسین، زکوٰۃ کتہِ تھووُتھ؟ دوٚپُن، ییٚتہِ مےٚ جمع کٔر عمران نِش، امیٖرن نِش، تتہِ کٮ۪نٕے غریٖبن تہٕ فقراہن منٛز کٔر مےٚ تقسیٖم۔ یِمن نِش یتھ بستی منٛز امیٖر ٲسۍ بسان، تتہِ ٲسۍ غریٖب تہِ بسان، مےٚ رٔٹ امیٖرن نِش، دِژٕم کٕمن؟ غریٖبن۔ مگر سۭتۍ چھُ ونان، دپان چھُ، یِہوٚے عمل ٲسۍ أسۍ کران در زمانِ محمد رسول۔ چھُ ونان عمران بن حسین۔ گوٚو، ییٚتنَس أسۍ زکوٰۃ جمع کران ٲسۍ، تٔتھۍ جایہِ ٲسۍ أسۍ زکوٰۃ صرف تہٕ کران۔ وۄنۍ یُس ٲٹھو مدو نٮ۪بر چھُ زکوٰۃ دِوان، پننہِ طریٖقہٕ چھُ زکوٰۃ دِوان، تمام ائمہ چھُ یتھ کتھِ پٮ۪ٹھ متفق، حتیٰ کہ امام شافعی رحمۃ اللہ علیہ، فقہ شافعیس اندر امام ابو عبید چھُ لیکھان کتاب، کتاب الاموال۔ یہِ چھُ اتھ اندر لیکھان، دپان، مساجد کی تعمیریں، نہریں کھودنے وغیرہ میں مال زکوٰۃ صرف کرنا قطعاً جائز نہیں، کیونکہ سفیان ثوری اور تمام ائمہ اس پر متفق ہیں کہ اس میں خرچ کرنے سے زکوٰۃ ادا نہیں ہوتی، کیونکہ یہ ان آٹھ مصارف میں سے نہیں ہے جن کا ذکر قرآن میں آیا ہے۔ اسی طرح فقہ حنبلیہ میں لکھا ہے، بجز ان مصارف کے جن کا بیان قرآن میں مذکور ہے، اور کسی نیک کام میں مال زکوٰۃ صرف کرنا جائز نہیں، جیسے مساجد یا پلوں اور پانی کی سبیلوں کی تعمیریں یا سڑکوں کی درستی یا مردوں کو کفن دینا یا مہمانوں کو کھانا کھلانا وغیرہ، جو بلا شبہ موجب ثواب ہیں، مگر مصارف زکوٰۃ میں داخل نہیں ہے۔ توے چھُ سُہ دَپان، ہے، مےٚ حظ دیُت، مےٚ ووت نکھ۔ یِم اللہ تعالیٰ ہن یِم ٲٹھ مد فرض کٔرۍ، أمۍ رۄبِ کائناتن ہیٚچھنٲوِتھ ژےٚ اصوٗل تہٕ نہ ژٕ گوٚژھکھ تِمن اصوٗلن تابع زکوٰۃ دیُن، یِم اصوٗل ژٕ متعین کٔرنہِ ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اوے چھُ مالکانہ قبضہٕ یُس زن چھُ، مالکانہ قبضہٕ، یہِ چھُ زکوٰتس اندر اکھ شرط اکھ، مالکانہ قبضہٕ۔ ژٕ چھُکھ فقیٖرن، مسکیٖنن دِوان زکوٰۃ، یہِ چھُے ژےٚ مالکانہ حیثیت دِنۍ۔ مثال، محلس اندر یُس ژٕ، ییٚتہِ کیٛاہ چھُ؟ ہے، گۄڈٕ حظ کرو ویریفِکیشن، وٕچھو ییٚتہِ چھُ حظ مستحق نہٕ کِنہٕ کِہیٖنۍ نہٕ۔ ویریفِکیشنٕچ ضروٗرت کیٛازِ پیٚیہِ؟ ییٚلہِ نہٕ اَسہِ پننٮ۪ن محلن اندر یہِ سسٹم اوس، ییٚلہِ نہٕ اَسہِ پننہِ بستی اندر، پننِس محلس اندر چھُ زکوٰۃ صرف کران، اَمی موٗجوٗب چھِ یِم بِگاڑ گژھان پٲدٕ۔ پتہٕ چھِ تٔمِس سۭتۍ أسۍ زکوٰۃ دِوان یُس نہٕ مستحق چھُ آسان کِہیٖنۍ۔ اور یہِ چھُ اسلافن اندر چھُنہٕ کُنہِ جایہِ زکوٰۃ، زکوٰۃ چھُ طعمۃ للمساکین، یہِ چھُ غریٖب تھوٚد تُلنہٕ خٲطرٕ۔ یِم فلٲحی ادارٕ چھِ، بلا تنقید میں کہتا ہوں، یِم فلٲحی ادارٕ چھِ ییٚتہِ، دیٖنی ادارٕ چھِ ییٚتہِ، تِم چھِ ؤریَس منٛز ژور ژور کمپلیکس بناوان اور ہمِس چھِنہٕ گرِ آسان کھٮ۪نہٕ خٲطرٕ تہٕ یہ زکوٰۃ چھین کر ان بلڈنگوں کی تعمیر پر کس نے لگانے کی اجازت دی؟ مےٚ چھُ پتہ، خطبہ جمعہ سپدانہٕ پتے آسہِ اکھ کورام، کیٛازِ دپان ٲخری عشرس منٛز چھُ زکوٰۃ رٹنُک ٹائم، أمۍ ژھُن امی ساتہٕ گوٚو۔ أمِس کوٚر امی ساتہٕ انکار۔ حتیٰ کہ میں کہتا ہوں اپنے دوستوں سے، بہٕ گوس أکِس دوستس، مےٚ دوٚپُس، ہے، وَلہٕ حظ، اَسہِ دِکھ حظ یَتھ مدرسہ اللہ نیبرِ تعمیٖرَس کینٛہہ۔ یہِ حظ چھُ واریاہ غریٖب پسماندٕ علاقس اندر۔ دوٚپُن، لیکھ حظ 50,000 رۄپیہِ۔ مےٚ دوٚپُس، چھُ کیٛاہ؟ دوٚپُن، زکوٰۃ۔ مےٚ دوٚپُس، زکوٰۃ نہیں ہم لیتے ہیں، یہِ دِ تِمن، یِہُنٛد حق چھُ۔ دوٚپُن، ہے، تُہۍ کیٛاہ حظ وَنان یہِ؟ مےٚ دوٚپُس، ہم نہیں زکوٰۃ لیتے ہیں، زکوٰۃ ان کو دے دو جن کا حق ہے۔ مےٚ دوٚپُس، اَسہِ دی امداد۔ اور اس کے بعد جو دیا وہ امداد تھی، ہم نے امداد لی۔ اور بہٕ چھُس فخرن ونان یِمن نوجوانن، اور یُس امداد اَسہِ اَتھ ادارس گژھان چھُ، وہ امداد ہوتی ہے، زکوٰۃ کٔڑۍزیو ذہنہٕ منٛز۔ کٲشِر مولوی چھُ پانہٕ رٹان زکوٰۃ، تُہۍ کتھ چھِو لُکن ونان؟ ہم نے کہا زکوٰۃ ان آٹھ مدوں میں متصرف کرو۔ اَتہِ گوٚو اکھ اختلاف کھڑا کہِ ہے، اگر کٲنٛسہِ رۄپیہِ لچھ چھُ، یہِ بٲگرایا یِمن ٲٹھن مدن منٛز برابر کِنہٕ یہِ دِیہِ أکسٕے؟ اَتہِ چھِ زٕ راے اسلافن ہٕنٛز۔ أڑۍ چھِ دَپان، اگر تیوٗت چھُ مال کہِ ٲٹھ مد کٔرِتھ، ٲٹھ حصہٕ کٔرِتھ، سارنٕے میلہِ جان تعدادس اندر رقم، تیٚلہِ پزن اتھ ٲٹھ حصہٕ کرٕنۍ، ٲٹھوٕنی مدن واتناوُن۔ اگر نہٕ تیوٗت مال چھُ کِہیٖنۍ، 50,000، لچھ رۄپیہِ چھُ، یہِ دِیَن أکسٕے ییٚمہِ ؤری، تاکہِ سُہ گژھِ کھڑا پننٮ۪ن زنٛگن پٮ۪ٹھ، اور نَیہِ ؤری دِیَن بیٚیِس، تاکہِ سُہ گژھِ کھڑا پننٮ۪ن زنٛگن پٮ۪ٹھ، اور نَیہِ ؤری دِیَن بیٚیِس، یِتھے پٲٹھۍ دِیَن ؤری پتہٕ ؤری أکِس۔ گوٚو دُشوَے طریٖقہٕ چھُ، اگر مال زیادٕ چھُ، أسۍ چھِ باسان اگر ییٚتہِ سٲری مُسلمان زکوٰۃ کڑن، تَمہِ پتہٕ دِن صحیح معنن اندر، صحیح معنن اندر زکوٰۃ، مےٚ چھُ باسان سٲیلن ہُنٛد تعداد گژھِ کم، گژھِ حض؟ اور اگر نظر ترٛاوو، کۭتیاہ چھِ تِم وٕنکیٚنَس یِم زکوٰتٕکۍ مُستحق چھِ، مگر ژٕ چھُے یِوان چۄگا لٲگِتھ گۄڈَن تامَتھ مولوی صٲب دَپان چھُے، وَلہٕ حض بَرٕ ٹھیلہٕ۔ ژٕ چھُکھ دَپان، أمِس ہے لَگہِ زکوٰۃ، بیٚیہِ کَس لَگہِ؟ اور پَتہٕ چھُ بَڑِ وَنان، ہے، میون ناو حض لیکھزِ۔ کیٛازِ کارا کُلی گژھِ تھٔزٕے روزٕنۍ، مولوی صٲب گوٚژھ رٲضۍ گژھُن، خۄداے گٔژھۍ ناراض۔ اس لیے زکوٰۃ کے معاملے میں لینے والا بھی مجرم ہے اور دینے والا بھی مجرم ہے۔ عام صدقس حکم، کٲنٛسہِ کوٚرُے ژےٚ فی سبیل اللہ سوال، سُہ دِ۔ اگر نہٕ یہِ مستحق تہِ آسہِ، ژٕ دِ اَمیُک اجر اللہ تعالیٰ۔ یہِ چھُ عام صدقس متعلق، زکوٰتس متعلق نہٕ۔ کیٛازِ نبی رحمتو فرمو، زکوٰۃ کہِ سوال کرن وٲلِس، دوٚپُس، اگر ژٕ تِمن منٛز چھُکھ، بہٕ دِمے زکوٰۃ، اگر نہٕ یِمن ٲٹھن مدن منٛز چھُکھ، واللہ دِمے نہٕ بہٕ زکوٰۃ، میں نہیں دوں گا زکوٰۃ۔ گوٚو، اتھ چھُ گۄڈٕ تحقیقات کرٕنۍ۔ مالکانہ قبضہٕ ییٚمہِ ساتہٕ دِوان چھُ اِنسان، ییٚتہِ چھُ محلس اندر اکھ فقیٖر، ییٚتہِ چھُ کانٛہہ تُلان رۄپیَس 10,000، رۄپیَس 20,000، رۄپیَس 50,000، یِہوٚے چھُ دِوان أمِس مالکانہ حیثیت۔ یہِ چھُ مالکانہ حیثیت کران أمِس حوالہٕ رقم۔ ییٚلہِ مالکانہ حیثیت چھُ أمِس رقم حوالہٕ گژھان، یہِ چھُ اَمیُک مٲلِک بنان۔ دِنہٕ وٲلِس تہِ چھُ بار وسان اور رٹن وول تہِ چھُ مطمئن گژھان۔ وۄنۍ اگر اِنسان مالکانہ حیثیت چھُنہٕ دِوان، مالکانہ حیثیت اگر نہٕ أمِس دِوان چھُ مال، یہِ چھُ کٲنٛسہِ اَتھِ دِوان، ہُہ ما بنیو مٲلِک؟ یَس اَتھِ یہِ دِوان چھُ، توٚتامَتھ وَسہِ نہٕ زکوٰۃ نَکھٕ، یوٚتامَتھ نہٕ ہُہ تَمیُک مٲلِک بَنہِ۔ اَوَے چھِ اَتھ مالکانہ قبضس متعلق جمہور فقہا اس پر متفق ہیں کہ زکوٰۃ کے معینہ آٹھ مصارف میں بھی زکوٰۃ کی ادائیگی کے لیے یہ شرط ہے کہ ان مصارف میں سے کسی مستحق کو مال زکوٰۃ پر مالکانہ قبضہ دے دیا جائے۔ مالکانہ قبضہ۔ بغیر مالکانہ قبضہ دیے اگر کوئی مال انہی لوگوں کے فائدے کے لیے خرچ کر دیا گیا تو زکوٰۃ ادا نہیں ہوگی۔ ژٕ چھُکھ کُنہِ ادارس دِوان، ژےٚ چھُے غرض اتٮ۪تھ چھُ فقراہن تہٕ مساکینن فٲیدٕ واتان۔ اگرچہِ تِہنٛدِ فٲیدٕ خٲطرٕ چھُ تتٮ۪تھ مال خرچ یِوان کرنہٕ، مگر چونکہ ان فقیروں اور مساکینوں کو مالکانہ قبضہ نہیں ملا ہے، اس لیے زکوٰۃ ادا نہیں ہوتی۔ اسی وجہ سے ائمہ اربعہ، ائمہ اربعہ دٔپِتھ گوٚو ابو حنیفہ، شافعی، مالکی، احمد ابن حنبل رحمہ اللہ۔ اسی وجہ سے ائمہ اربعہ اور جمہور فقہا، فقہائے امت اس پر متفق ہیں کہ رقم زکوٰۃ کو، وارٕ بوٗزِو، یہِ چھُس نہٕ بہٕ وَنان، تمام زکوٰتس پٮ۪ٹھ یِم اسلافن ہُنٛد لٹریچر چھُ، وہ کھول کے دیکھو۔ یلغار مچے ییٚتہِ، محلہٕ پتہٕ محلہٕ یُس ادارٕ بنے ییٚتہِ زکوٰتن پٮ۪ٹھ، ہاں، امداد پر چلاؤ، کوئی اعتراض نہیں۔ آز چھِ اخبارن آسان، ہے، زٔمیٖنس أکِس مرلس یوٗت قۭمتھ، ہے، أکِس کمرس ییٖژ اُجرت، مگر کمہِ سۭتۍ؟ زکوٰۃ۔ ہے، اَسہِ چھُ کمپلیکس بناوُن، اَمہِ خٲطرٕ زکوٰۃ۔ اَسہِ چھُ ہسپتال بناوُن، اَمہِ خٲطرٕ زکوٰۃ۔ پتہٕ دَپوس، ہسپتال کَمہِ خٲطرٕ حض؟ دَپان، فقراہن ہٕنٛدِ خٲطرٕ۔ ییٚلہِ ہسپتالس پَش لگہِ، پتہٕ ییٚلہِ أنٛدرٕ پی او پی گژھِ، ییٚلہِ ٹٲل لگن، تِمن فقراہن تہٕ مساکیٖنن آسہِ قبرِ گاسہٕ آمُت، أنٛدرٕ آسن نہٕ أڈجہِ تہِ موٗجوٗد قبرِ منٛز۔ دَپان، فٲیدٕ حض فقراہن تہٕ مساکیٖنن ہُنٛد ہسپتال۔ فقراہن ہٕنٛز غرض آسہِ نہٕ کُنہِ دُنیاہَس منٛز، ہسپتالَس آسہِ کُنہِ پَش لاگنَے۔ چھُ کھِلواڑ اسلامس سۭتۍ۔ پتہٕ اگر من جملہ وٕچھو فقراہن ہٕنٛدۍ، ییٚتہِ چھِ دینی ادارٕ، قرآن و سنت کا دعویٰ کرنے والوں کو دیکھو، وہاں جو بچے کھاتے ہیں، کیا وہ سب فقراء ہیں؟ ژٕ نِیوٗتھ فقراہن ہٕنٛدِس ناوس پٮ۪ٹھ، تتہِ چھُ بچہٕ 100، اگر 10 بچہٕ چھِ فقرا، 90 کیٛاہ حض کھیوٚو؟ اور میں نے دینی اداروں میں اپنی آنکھوں سے دیکھا ہے، بیٚیہِ وٕچھِو تارن گیری کران رۄبِ کائناتس۔ مےٚ آو پرُس نفر اکھ، دوٚپُن، ہتہٕ حض، مرد اکھ چھُ، دوٚپُن، أمِس حض چھُ زکوٰۃ کھسان، أمِس چھُ اکاونٹس منٛز پونٛسہٕ۔ دوٚپُن، یُتھُے اَتھ چھُ ہٮ۪وان ؤری گژھُن، دوٚپُن، رٮ۪تھ کھنٛڈ چھُ وُنہِ پرے۔ دوٚپُن، یہِ چھُ تُلان تہٕ لگاوان زنانہِ ہٕنٛدِس اکاونٹس۔ دَپان چھُس، مےٚ کَتہِ گوٚو ؤری؟ مےٚ کھوٚتُے نہٕ زکوٰۃ، مےٚ کَتہِ چھُ زکوٰۃ؟ دَپان، پَتہٕ ییٚلہِ خاندارنہِ ہٕنٛدِس اکاونٹس ہٮ۪وان ؤری گژھُن، رٮ۪تھ کھنٛڈ چھُ پَرے، یہِ چھُ کران واپس ٹرانسفر پننِس اکاونٹس۔ دَپان چھُ، نہ کھٔژ أمِس زکوٰۃ، نہ کھٔژ مےٚ زکوٰۃ۔ اور دینی ادارن منٛز، میں نے خود اپنی آنکھوں سے مدارس میں دیکھا ہے، یُس مالکانہ حیثیتُک مسئلہٕ چھُ، تَتہِ چھُ یِوان اکھ فقیٖر تہٕ یتیٖم تہٕ غریٖب بچہٕ اننہٕ۔ أمِس چھُ یِوان وننہٕ، ہے، ژٕ چھُکھ مستحق، ژٕ ہسا چھِ اَسہِ زکاتس پٮ۪ٹھ دِوان مالکانہ قبضہٕ۔ کیٛاہ چھِ دِوان؟ ژٕ ہسا چھِ اَسہِ زکاتس پٮ۪ٹھ دِوان مالکانہ قبضہٕ۔ اور تَمہِ پتہٕ چھِ تٔمِس رۄپیہِ لچھ دِوان یا رۄپیَس 50,000 دِوان۔ اور أمِس بچس تہِ چھُ پتہ، مےٚ چھُ یہِ 10 مِنٹہِ پتہٕ واپس دیُن۔ اور دِنہٕ وٲلِس تہِ چھُ پتہ، مےٚ چھُ یہِ 10 مِنٹہِ پتہٕ واپس رٹُن۔ گوٚو، یِتھ پٲٹھۍ یِمو حلالس دٔلیٖل کٔر، تِتھے پٲٹھۍ دوٚپُکھ، ہے مالک، اَسہِ دیُت تٔمِس مالکانہ قبضہٕ، اَسہِ دیُت اَتھس منٛز تٔمِس رۄپیہِ لچھ۔ تَتھ تاوَن زدہ 10 مِنٹہِ پتہٕ کیٛازِ ہیوٚتُس واپس؟ اَوَے چھُ حضرت ابی جحیفہ یُس یہِ روایت چھُ، دَپان یُس عاملینِ زکوٰۃ، ییٚلہِ تِم زکوٰۃ جمع کٔر، تِم کٔر تقسیٖم تَتی کٕمَن منٛز؟ فقراہن منٛز۔ بہٕ تہِ ہسا اوسُس فقیٖرن منٛز اکھ بچہٕ اکھ، مےٚ تہِ ہسا آیہِ حصس منٛز اکھ اوٗنٹنی، مےٚ تہِ آیہِ حصس منٛز اکھ اوٗنٹنی، یُس مےٚ آیہِ عطا کرنہٕ۔ اور اتھ اوٗنٹنی کوتاہ مال دیُت أمِس اللہ تعالیٰ ہن، یہِ چھُ الگ مسلہٕ پتہٕ۔ توے چھُ مالکانہ حیثیت یُس زن چھُ، دپان چھِ ائمہ اربعہ اور جمہور فقہا، ائمہ اربعہ، ژۄشوَے امام، اتٮ۪تھ آسہِ اَسہِ لڑٲے، ہُتٮ۪تھ چھِ لڑٲے، مال رٹن وِزِ کیٛازِ نہٕ لڑٲے؟ مال رٹن وِزِ چھِ سٲری آسان موافق۔ اور مےٚ چھُ سُہ نفر تہِ نظرن تل، ناو ہیوٚن گژھٮ۪م غلط، زکوٰۃ نِیَن 2.5 لچھ رۄپیہِ، یعنی سرینگرٕ منٛز بحیثیت سفیٖر۔ اور ییٚلہِ گرٕ ووت، کیجریوالس سۭتۍ ووٚتھ الیکشنس، الیکشن مُہِمہِ لٔگۍ تِمے 2.5 لچھ رۄپیہِ۔ سوٗنٛچِو، زکوٰۃ کہاں جاتی ہے؟ مالکانہ قبضہٕ دِیِو یِمن زکوٰۃ، یِم زکوٰتٕکۍ مستحق، کسی کا حق مت چھینو، ان کو اپنا حق دے دو۔ تاوَن چٔٹۍ زٲنِتھ چھُکھ ژٕ دَپان کانٛہہ نَے کانٛہہ گوٚژھ نیُن۔ نبی رحمت فرموو سا چھُ زکوٰۃ ٹٹول کے زکوٰۃ حوالے کرو مستحقوں کے، اس سے پہلے کہ وہ دور آ جائے۔ ییٚلہِ اِنسان زکوٰۃ ہٮ۪تھ نیرِ، صُبحٲے نیرِ، شامَس تام میلہِ نہٕ تٔمِس کٕہٕنۍ زکوٰۃ رَٹَن وول۔ ییٖژ آسہِ یٲری کٔرمٕژ ذاتِ پاکہِ حضرتی، وہ دور آنے والا ہے انشاءاللہ۔ ائمہ اربعہ اور جمہور فقہائے امت اس پر متفق ہیں کہ رقم زکوٰۃ کو مساجد یا مدارس یا شفا خانے یا یتیم خانے کی تعمیر یا ان کی دوسری ضروریات میں صرف کرنا جائز نہیں، اگرچہ ان تمام چیزوں سے فائدہ فقراء اور دوسرے حضرات کو پہنچتا ہے جو مصرف زکوٰۃ ہیں، مگر ان کا مالکانہ قبضہ ان چیزوں پر نہ ہونے کے سبب زکوٰۃ اس سے ادا نہیں ہوتی۔ مالکانہ قبضہٕ چھُنہٕ تِہُنٛد آسان۔ ژےٚ دِتُتھ کُنہِ ادارس رۄپیہِ لچھ، کٲنٛسہِ فقیٖرس کتہِ چھُ پتہ مےٚ چھا حصہٕ؟ اور نہ دے کوئی ادارہ ان فقیروں کو، اس ادارے کو کون روکے گا؟ أمِس ہیٚکہِ کانٛہہ رُکٲیِتھ؟ حتیٰ کہ یتھ پٮ۪ٹھ چھِ سٲری تقریباً اسلاف متفق، یا تعمیٖرن لگہِ نہٕ زکوٰۃ، بلڈنگ بناونس لگہِ نہٕ زکوٰۃ، ہسپتال بناونس لگہِ نہٕ زکوٰۃ، روڈ بناونس لگہِ نہٕ زکوٰۃ۔ ہم نے کیا سمجھا ہے زکوٰۃ کو؟ مےٚ ٲسۍ واریاہ دَپان، ہَتہٕ حض، ژٕے یوت چھُکھ دَپان، یِمَن حض چھُ تیوٗت چشکہٕ ژھیومُت، یِم حض ژھٕننَے مٲرِتھ۔ یِمن حظ چھُ یوٗت چُشکہٕ ژامُت، یِم حظ ژھٕننَے مٲرِتھ، اگر ژےٚ دوٚپُتھ یِمن لگہِ نہٕ۔ یہ وجہ کیا ہے؟ صحابن ہٕنٛدِس دورس منٛز آسن نا یِم چیٖز؟ ہاں، البتہ یتیم خانوں میں اگر یتیموں کا کھانا، کپڑا وغیرہ مالکانہ حیثیت سے دیا جاتا ہے تو صرف اس خرچے کی حد تک رقم زکوٰۃ صرف ہو سکتی ہے۔ یہِ چھُ کانٛہہ بٮ۪مار چھُ، یہِ چھُ واریاہ بٮ۪مار، أمِس چھُ رۄپیَس لَچھَس لَگان دَوا، أمِس ہٮ۪کو مالکانہ حیثیت، مےٚ چھُ رۄپیہِ لَچھ واتان زکوٰۃ، بہٕ چھُس رۄپیَس لَچھَس پانہٕ اَنان دَوا، تَمہِ پَتہٕ چھُس أمِس ترٛاوان گَرِ، یہِ حظ گٔیی ژےٚ دَوا، یہ مالکانہ حیثیت سے اس کو دیا جانا ہے۔ چھُنہٕ ضروٗری ژٕ دِکھ تٔمِس پونٛسہٕ۔ فقیٖرَس، محتاجَس، مسکیٖنَس یہِ ضروٗرت آسہِ، أسیٖرَس گژھکھ ژٕ توٗرۍ، دَپَکھ، نہ حظ، ژٕ چھُکھ بنٛد، بہٕ چھُسے ژٕ آزاد کرنہٕ خٲطرٕ دِوان رۄپیَس 10,000۔ نہیں، اگر أمِس وکیٖل خرچہٕ چھُ لگان، اس میں آپ زکوٰۃ صرف کر سکتے ہو، اس کے لیے وکیل کا بندوبست کر سکتے ہو، تاکہ یہِ گژھِ اَمہِ قٲدٕ منٛز رِہا۔ تَوَے چھُ انما الصدقات للفقراء والمساکین والعاملین علیہا والمؤلفۃ قلوبہم وفی الرقاب والغارمین وفی سبیل اللہ وابن السبیل۔ یِم ٲٹھ مد چھِ زکاتٕکۍ، یِمنٕے ٲٹھن مدن منٛز زکات صرف کرُن، یہِ کوٚر نبی رحمتو صلی اللہ علیہ وسلم، یہِ کوٚر صحابہ کبارو، یہِ کوٚر تابعینو، یہِ کوٚر تبع تابعینو، یہِ کوٚر بزرگانِ دینو۔ دینی ادارٕ ٲسِن یا باقی فلاحی ادارٕ ٲسِن یا یہِ حظ یہِ ہسپتال ٲسِن، امداد ان لوگوں کو دے دو، ہمیں کوئی اعتراض نہیں ہے، مگر زکوٰۃ، زکوٰۃ کے مستحقوں سے مت چھینو۔ اقول قولی ھذا، استغفر اللہ لی ولکم ولسائر المسلمین، فاستغفروہ انہ ھو الغفور الرحیم۔